Dear students, Assalamu alaikum wa rahmatullahi wa barakatuhu. आज तुलो नौ चैप्टर यथ नाव मेंसुरेशन T1 मज मेंसुरेशन तो एक्सरसाइज 3 एक्सरसाइज तुलने ब्रो क्या चीज याद थवन अत मज तम समझो अत मज गोडनुक तुम चीज याद थवन गोबर तथ वन पेरीमीटर पेरीमीटर कत वनान व्हाट इज पेरीमीटर वो यमन शक्लन कुन सारी पूर सजहोस तुम वो गोबर इस मज जो फिगर 10.1 अत मज तुम अगर गोडनिच शक्ल ट्रायंगल गोडनिच शक्ल ट्रायंगल वो सपोज एस पे करान स्टार्ट एस पे एस पे सपोज वत वत मगर यह किस ट्रायंगल शेपड है एस पे नेरो करो स्टार्ट वातो यथ पॉइंटस पे ठीक अत नेरो वो युतथ अत नेरो तो वो वापस एसस पे ठीक गो एस पे नेरान ठीक गोबर यपर यपर नेरान यपर यपर पे वापस गोबर तो वातान वापस एसस पे गो अत दौरान क्या डिस्टेंस कवर करान क्या फासले कवर करान ठीक तो इस फासले करो कवर ठीक अत सफरस मज तथ वन पेरीमीटर तथ वन गोबर क्या पेरीमीटर ठीक ये ब्या फिगर सपोज करो स्टार्ट एस पे प्लस शेप वत ठीक एस पे नेरो पत यपर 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 पको ठीक पत वत वापस एसस पे ठीक गो करो डिस्टेंस कवर तो अथ वन पेरीमीटर ठीक अम पे ब्या डायग्राम तुम यह कोऑर्डिनेटर फिगर अत चोर साइड सपोज पॉइंट एस पे करो स्टार्ट जर्नी पकुन सपोज जमीन जमीन कोऑर्डिनेटर जमीन अत मान तम बेर चोर यह चुकूनल एस पे पको ठीक पत पको यपर ठीक यपर पत वात वापस एसस पे ठीक गो अत पकनस दौरान फासले तय करान डिस्टेंस करान कवर अत वन पेरीमीटर ठीक गोबर अत वन पेरीमीटर वन क्या गो पेरीमीटर द डिस्टेंस शाबाश इट इज द लेंथ इट इज द लेंथ ऑफ द वायर नीडेड टू फॉर्म a फिगर शाबाश तार अत बनावन तार रेक्टेंगल अस कूत तार लगे रेक्टेंगल बनाने खतर तम तार हिंस लेंथ सह गो पेरीमीटर या बनावन प्लस प्लस बनाने खतर कूत तार लगे बकार तार वायर सह गो तमें पेरीमीटर या बनावन वन सपोज अत बनावन स्क्वायर या बनावन रेक्टेंगल अत बनावन कोऑर्डिनेटर अमि खतर कूत तार लगे बकार सुकून बनाने खतर यस तार बकार लगे तथ वनो पेरीमीटर ठीक शाबाश अम पे थो याद पेरीमीटर करान मुख्तलिफ शक्लन सपोज गोडनी शक्ल यह रेक्टेंगल रेक्टेंगल सो शक्ल यह जन अपोजिट साइड अख पैरेलल बे बराबर यथ चोर साइड अत नाव ABCD अत AB अख साइड BC CD तो DA AB साइड बराबर DC साइडस यूता AB तूत DC ठीक 15 सेंटीमीटर 15 सेंटीमीटर यह AD साइड 9 सेंटीमीटर यह BC साइड यह 9 सेंटीमीटर ठीक
لہذا وَنو أسۍ یِم چھِ اَکھ چھِ یِم پارلل بیٚیہِ چھِ یِم برابر اَپوزِٹ سایڈٕز یَتھ چھُ پارلل سایڈ یہِ سایڈ یَتھ سایڈَس چھُ پارلل اَپوزِٹ یہِ اَکھ سایڈ چھا ٹھیٖک اَتھ چھِ وَنان ریکٹینٛگٕل یہِ اے بی سی ڈی چھُ اَکھ ریکٹینٛگٕل اَتھ منٛز چھُ گوٚمُت اَتھ چھِ لینٛگٕتھ تہٕ بیٚیہِ برٛیڈٕتھ اَتھ منٛز چھِ لینٛگٕتھ چھِ 15 اَتھ چھِ لینٛگٕتھ 15 سینٹِمیٖٹر تہٕ برٛیڈٕتھ چھِ اَتھ 9 سینٹِمیٖٹر تۄہہِ چھُو اَتھ کَڑُن پیریٖمیٖٹر اَمیُک پیریٖمیٖٹر کوٗتاہ آسہِ پیریٖمیٖٹر ووٚن تٔمۍ گوٚبُر کہِ اَسہِ چھُ وٕچھُن کُل کوٗتاہ فٲصلہٕ چھُ گولَس منٛز کوٗتاہ چھُ کُل ڈِسٹَنٕس سٲرٕے اگر تُہۍ وۄنۍ اے پٮ۪ٹھ کٔرِو سٹاٹ سفر تُہۍ پٔکِو اے پٮ۪ٹھ ڈی یَس پٮ۪ٹھ ڈی پٮ۪ٹھ گٔژھِتھ پَتہٕ تُہۍ سی یَس تانۍ گوٚو اے پٮ۪ٹھ ڈی یَس تانۍ چھُ 9 سینٹِمیٖٹر پَتہٕ چھُ پٔکِو تُہۍ ڈی پٮ۪ٹھ سی یَس تانۍ کٔرِو تُہۍ بیٚیہِ 15 سینٹِمیٖٹر گوٚو 9 + 15 پَتہٕ پٔکِو تُہۍ سی پٮ۪ٹھ بی یَس کُن کٔرِو تُہۍ بیٚیہِ 9 سینٹِمیٖٹر ایڈ اَتھ پَتہٕ پٔکِو تُہۍ بی پٮ۪ٹھٕ واپَس اے یَس کُن کٔرِو تُہۍ بیٚیہِ 15 سینٹِمیٖٹر گوٚو تۄہہِ کوٚروٕ اے پٮ۪ٹھ سٹاٹ گوٚو تُہۍ وٲتِو واپَس اے یَس تانۍ کُل کوٗتاہ کوٚروٕ تۄہہِ فٲصلہٕ تَتھ چھِ وَنان پیریٖمیٖٹر آف ریکٹینٛگٕل چھا ٹھیٖک گوٚو تَمہِ مطلب گوٚو پیریٖمیٖٹر آف ریکٹینٛگٕل برابر چھُ پیریٖمیٖٹر آف ریکٹینٛگٕل چھُ برابر سم آف دِ لینٛگتھٕس آف اِٹس 4 سایڈٕس 4 سایڈَن ہُنٛد لینٛگٕتھ تَمیُک سم کَرو تَتھ کَرو جمع سٲرسٕے تَتھ چھِ وَنان پیریٖمیٖٹر چھا ٹھیٖک گوٚبُر گوٚو تَمہِ مطلب گوٚو اے بی پٕلس کَروس بی سی پٕلس سی ڈی پٕلس ڈی اے اے بی پٕلس بی سی پٕلس سی ڈی پٕلس ڈی اے سُہ گوٚو برابر اے بی پٕلس بی سی پٕلس یُس زَن سی ڈی چھُ گوٚبُر سی ڈی اے بی چھُ برابر سی ڈی یَس یوٗتاہ اے بی چھُ تیوٗتاہ چھُ سی ڈی چھا برابر اے بی چھُ 15 سینٹِمیٖٹر سی ڈی چھُ 15 سینٹِمیٖٹر گوٚو أسۍ لیکھو سی ڈی بدلہٕ لیکھو أسۍ اے بی چھا ٹھیٖک سی ڈی بدلہٕ لیکھو أسۍ اے بی چھا ٹھیٖک اَمہِ پَتہٕ گوٚو ڈی اے یوٗتاہ بی سی چھُ تیوٗتاہ چھُ ڈی اے بی سی چھُ 9 سینٹِمیٖٹر ڈی اے تہِ چھُ 9 سینٹِمیٖٹر بی سی اِسلیے ڈی اے اَمہِ بدلہٕ لیکھٕ بہٕ بی سی کیٛاہ لیکھٕ بی سی چھا ٹھیٖک گوٚبُر اَمہِ پَتہٕ وٕچھو أسۍ اے بی چھُ اے بی آو دۄیہِ پھِرِ اے بی تہٕ اے بی چھا ٹھیٖک دۄیہِ پھِرِ اے بی وۄنۍ لیکھٕ بہٕ ٹُوایس اے بی وۄنۍ 2 اِنٹُو اے بی 2 اِنٹُو اے بی پٕلس گوٚو یہِ کہِ پٕلس کَروس پَتہٕ یہِ پٕلس اَمہِ پَتہٕ بی سی آو دۄیہِ پھِرِ بی سی تہٕ بی سی گوٚو 2 اِنٹُو بی سی چھا ٹھیٖک شاباش سُہ گوٚو اِزکال ٹُو 2 کَڑو کامن أسۍ 2 چھُ اے بی یَس سۭتۍ تہٕ 2 چھُ بی سی یَس سۭتۍ تہِ 2 کَڑو کامن أسۍ وَنو 2 اَکے پھِرِ گوٚو 2 اِنٹُو پَتہٕ تھوٚو برٛیکٹَس منٛز اے بی پٕلس بی سی چھا ٹھیٖک یہِ 2 چھُ اے بی یَس تہٕ یہِ 2 چھُ بی سی یَس تہِ چھا ٹھیٖک سُہ گوٚو برابر 2 اِنٹُو اے بی کوٗتاہ چھُ اَسہِ اے بی چھُ اَسہِ 15 سینٹِمیٖٹر تہٕ بی سی کوٗتاہ چھُ اَسہِ بی سی چھُ اَسہِ 9 سینٹِمیٖٹر چھا ٹھیٖک 15 کَرو پٕلس 9 سُہ کوٗتاہ بَنہِ سُہ بَنہِ 24 گوٚو 2 اِنٹُو 24 چھا ٹھیٖک گوٚبُر 2 اِنٹُو 24 کوٗتاہ گوٚو سُہ گوٚو 48 سینٹِمیٖٹر تہٕ لہذا وَنو أسۍ گوٚبُر یُس زَن یَتھ درٛاو یَتھ پیریٖمیٖٹر اَتھ ریکٹینٛگلہِ اَسہِ سُہ پیریٖمیٖٹر چھُ برابر اَسہِ 48 سینٹِمیٖٹر چھا ٹھیٖک گوٚبُر 48 سینٹِمیٖٹر درٛاو اَسہِ اَتھ پیریٖمیٖٹر کَتھ ریکٹینٛگلَس چھا ٹھیٖک بِلکُل ایٖزی چھُ اَسہِ تہٕ اَمہِ پَتہٕ گوٚژھ برونٛٹھ کُن تہٕ لہذا یُس زَن أسۍ یہِ پیریٖمیٖٹر کوٚر اَسہِ اَتھ ریکٹینٛگلہِ اَتٮ۪تھ آو سَمجھ اَسہِ کہِ پیریٖمیٖٹر چھُ برابر ریکٹینٛگل پیریٖمیٖٹر برابر لینٛگٕتھ پٕلس برٛیڈٕتھ پٕلس لینٛگٕتھ پٕلس برٛیڈٕتھ چھا ٹھیٖک لینٛگٕتھ پٕلس برٛیڈٕتھ پٕلس لینٛگٕتھ پٕلس برٛیڈٕتھ چھا ٹھیٖک گوٚو تَمہِ مطلب گوٚو یہِ چھِ لینٛگٕتھ اے بی ڈی سی چھِ لینٛگٕتھ تہٕ برٛیڈٕتھ چھِ اَسہِ اے ڈی تہٕ بی سی برٛیڈٕتھ چھِ دۄیہِ پھِرِ لینٛگٕتھ چھِ دۄیہِ پھِرِ چھا ٹھیٖک تَوَے آو لینٛگٕتھ پٕلس برٛیڈٕتھ پٕلس لینٛگٕتھ پٕلس برٛیڈٕتھ تہٕ تَمہِ مطلب گوٚو پیریٖمیٖٹر چھِ برابر اَتھ چھُ فارمولا بَنان گوٚمُت فارمولا اَمہِ خٲطرٕ یُس یاد تھاوُن تۄہہِ یہِ فارمولا تھٲیِو تُہۍ زبٲنی یاد کہِ پیریٖمیٖٹر چھُ برابر گوٚبُر اَسہِ 2 اِنٹُو لینٛگٕتھ پٕلس برٛیڈٕتھ چھا ٹھیٖک گوٚو اگر کانٛہہ وَنہِ پیریٖمیٖٹر آف ریکٹینٛگل برابر تُہۍ ؤنِو 2 اِنٹُو لینٛگٕتھ پٕلس برٛیڈٕتھ جو ہم نے یہاں پر کیا 2 اِنٹُو لینٛگٕتھ پٕلس برٛیڈٕتھ 2 اِنٹُو لینٛگٕتھ گوٚو ایل پٕلس گوٚو بی گوٚو برٛیڈٕتھ چھا ٹھیٖک 2 اِنٹُو لینٛگٕتھ پٕلس برٛیڈٕتھ أکۍ ییٚتٮ۪تھ اگر وٕچھو أسۍ أکۍ یَتھ بَنے فارمولا یَتھ 2 اِنٹُو
length plus breadth. It's called perimeter. اَمہِ پَتہٕ نِمو أسۍ perimeter of regular shapes. أسۍ نِمو تِم شیپہٕ یِمن زَن سایڈ آسان برابر تِمن چھِ وَنان regular shapes. Regular shape کَم گٔے؟ Regular shapes گٔے تِم شکلہٕ تِم ڈایگرام تِم شکلہٕ یِمن زَن سٲری سایڈ ہیوی آسان تِمن چھِ وَنان regular shapes. کہِ ییٚتہِ وٕچھو تُہۍ اکھ regular shape گوٚمُت اَتھ کیاہ وَنو أسۍ اَتھ چھِ پرٛٮ۪تھ کانٛہہ سایڈ 1 میٖٹر اَتھ وَنو سُکیر. اَتھ وَنو أسۍ کیاہ سُکیر تہٕ لِہٰذا چھُ سُکیر یہِ چھُ سُکیر تہٕ اَمہِ سُکیرُک یہِ چھُ سُکیر پِکچر چھا ٹھیٖک گوٚمُت سُکیر پِکچر. اَتھ کَڑو أسۍ پیریٖمیٖٹر گوٚو تَمہِ مطلب گوٚو اَتھ چھِ اَسہِ سارنٕے سایڈن ایڈ کَرُن چھا ٹھیٖک گوٚو پیریٖمیٖٹر آف سُکیر نیرِ برابر اَسہِ گوٚبُر تیٚلہِ 1 میٖٹر پٕلس 1 میٖٹر پٕلس 1 میٖٹر پٕلس 1 میٖٹر سارنٕے سایڈٕ کَرو ایڈ گوٚو سُہ یی پوٚتُس کوٗتاہ 4 میٖٹر کوٗتاہ یی گوٚو یَتھ اَسہِ سایکل چھُ ڈایگرام چھُ اَتھ نیرِ پیریٖمیٖٹر اَسہِ 4 میٖٹر مگر اَتھ بَناوو أسۍ فارمولا یِتھ کٔنۍ أسۍ فارمولا بَناوو أسۍ ریکٹینگلَس 2 × لینٛگٕتھ پٕلس برٛیڈٕتھ یَتھ بَنہِ فارمولا گوٚبُر یُس زَن آسان چھُ یہِ ریگوٗلر شیپ یُس سُکیر اَتھ چھُ بَنان فارمولا کہِ پیریٖمیٖٹر آف سُکیر چھُ اَسہِ برابر نیران گوٚبُر 4 × لینٛگٕتھ آف سایڈ 4 × تِکیازِ یہِ چھِ 4 سایڈ پرٛٮ۪تھ کانٛہہ سایڈ چھُ لینٛگٕتھ ہِشی اس لیے بَنہِ فارمولا اَتھ 4 × لینٛگٕتھ آف اے سایڈ تہِ بَنے فارمولا فار پیریٖمیٖٹر آف سُکیر 4 × لینٛگٕتھ آف اے سایڈ یا 4 × L گوٚو لینٛگٕتھ آف سایڈ یا 4 × S یَتھ گوٚو سایڈ اَمہِ پَتہٕ چھُ تۄہہِ بیٛاکھ اکھ اہم ڈایگرام گوٚبُر ییٚتٮ۪تھ وٕچھان تُہۍ یہِ ڈایگرام ییٚتٮ۪تھ یُس یہِ ڈایگرام چھُ اَتھ چھُ پرٛٮ۪تھ کانٛہہ سایڈ 4 سینٹِمیٖٹر مگر یہِ ڈایگرام چھُ یہِ چھُ ٹرٛینٛگٕل مگر یہِ کۄس ٹرٛینٛگٕل چھِ اَتھ چھِ وَنان اِکوِلیٹرل ٹرٛینٛگٕل تِکیازِ اَتھ چھِ ترٛٮ۪نوَے سایڈ برابر تہٕ اَمیُک پیریٖمیٖٹر کَڑنہٕ خٲطرٕ کیاہ لیکھو أسۍ گوٚو اگر وٕچھو أسۍ فِلحال پنٛنہِ طور أسۍ وَنو 4 + 4 + 4 4 ژور گٔے 8 8 ژور گٔے 12 گوٚو اَتھ نیرِ پیریٖمیٖٹر 12 سینٹِمیٖٹر اَتھ بَناوو أسۍ فارمولا اِکوِلیٹر ٹرٛینٛگٕل خٲطرٕ چھُ بَنان فارمولا اَتھ چھِ سایڈ 3 گوٚو 3 چھا ٹھیٖک گوٚو 3 × کَرہوس لینٛگٕتھ آف سایڈ لینٛگٕتھ آف یعنی پرٛٮ۪تھ کانٛہہ سایڈَس کوٗتاہ لینٛگٕتھ چھُ گوٚو 3 × لینٛگٕتھ آف سایڈ بَنہِ اَتھ فارمولا اَمیُک پیریٖمیٖٹر ہٮ۪کو أسۍ تَمے حِساب کٔڑِتھ چھا ٹھیٖک تہٕ لِہٰذا پیریٖمیٖٹر آف اِکوِلیٹر ٹرٛینٛگٕل یُس گوٚبُر آسان چھُ اَمیُک تھٲیِو تُہۍ فارمولا یاد بیٚیہِ لیکھِو تُہۍ کاپہِ پٮ۪ٹھ تہٕ لِہٰذا وَنو أسۍ پیریٖمیٖٹر آف اِکوِلیٹر ٹرٛینٛگٕل چھُ برابر 3 × لینٛگٕتھ آف اے سایڈ کیٛاہ گوٚبُر چھُ 3 × لینٛگٕتھ آف اے سایڈ یا وۄنۍ تھوٚو تۄہہِ یاد کانٛہہ تہٕ ریگوٗلر فِگر کانٛہہ تہٕ ریگوٗلر کٕلوزٕڈ فِگر ریگوٗلر مطلب گوٚو یَتھ زَن سایڈ ہیوی آسان تَمیُک پیریٖمیٖٹر کَڑنہٕ خٲطرٕ چھِ أسۍ کَران کٲم تَتھ ییٖتیاہ سایڈ آسان تَتھ کَرو اِنٹُو أسۍ لینٛگٕتھ کیٛاہ آسہِ سایڈَس چھا ٹھیٖک اگر أسۍ نِمو کُنہِ گوٚبُر نِمو أسۍ وُنہِ سُکیر گوٚو اَتھ چھُ یِوان فارمولا 4 × لینٛگٕتھ آف سایڈ اگر أسۍ نِمو اِکوِلیٹر ٹرٛینٛگٕل اَتھ یی 3 × لینٛگٕتھ آف 1 سایڈ اگر أسۍ نِمو وۄنۍ پٮ۪نٹَگن گوٚو نِمو ریگوٗلر پٮ۪نٹَگن مطلب گوٚو سۄ شکل یَتھ آسان 5 سایڈ ہیوی 5 سایڈ اَمیُک پیریٖمیٖٹر کَڑنہٕ خٲطرٕ کیٛاہ بَنہِ فارمولا 5 × لینٛگٕتھ آف 1 سایڈ یا آسہِ وۄنۍ ہٮ۪گزَگن گٔے یَتھ زَن آسان 6 سایڈ اَمہِ خٲطرٕ کیٛاہ بَنہِ فارمولا 6 × لینٛگٕتھ آف 1 سایڈ چھا ٹھیٖک تِتھٕے کٔنۍ ہٮ۪کو أسۍ کُنہِ تہِ ریگوٗلر شکلہِ ہِنٛز ہٮ۪کو أسۍ پیریٖمیٖٹر کٔڑِتھ چھا ٹھیٖک گوٚبُر لِہٰذا آز پوٚر اَسہِ اہم ٹاپِک پیریٖمیٖٹر کیٛاہ گوٚو پیریٖمیٖٹر مطلب گوٚو ڈِسٹَنٕس کُل کوٗتاہ آسہِ فٲصلہٕ کوٗتاہ آسہِ أکِس شکلہِ منٛز کوٗتاہ آسہِ کُل فٲصلہٕ گوٚو اَمہِ کٮ۪ن سایڈَن تُہُنٛد سَم کَرو تَتھ چھِ وَنان پیریٖمیٖٹر چھا ٹھیٖک تہٕ تۄہہِ پوٚرُو پیریٖمیٖٹر آف سُکیر 4 × لینٛگٕتھ آف سایڈ پیریٖمیٖٹر آف ریکٹینگٕل چھُ برابر 2 × لینٛگٕتھ پٕلس برٛیڈٕتھ یا پیریٖمیٖٹر آف اِکوِلیٹر ٹرٛینٛگٕل چھُ برابر 3 × لینٛگٕتھ آف اے سایڈ تہٕ آز گوٚو یہِ کٲفی تہٕ اِنشاء اللہ صُبحس ترٛاوو أسۍ اَمہِ خٲطرٕ پگاہ ایٚگزرسایز 10.1 خُدا حافِظ